السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھُ اَسہِ آز کَرُن رُہَن پرٛزٲرٕو۔ تَمہِ برٛونٛہہ چھُ مےٚ گۄڈٕ رُہنَس دٮ۪ل تُلُن۔ دٮ۪ل کِتھ کٔنۍ تُلہٕ بہٕ، سُہ وٕچھتو تُہۍ۔ رُہنہٕ مۄنجہِ کَڑٕ بہٕ یِم پھٔلۍ الگ الگ۔ یِم چھَس بہٕ ترٛاوان یورٕ کَنہِ پَلیٹَس پٮ۪ٹھ۔ تۄہہِ چھِ پَتہ زِ رُہَن چھِ اللہ تعالیٰ سٕنٛز اَکھ خاص نعمت، مگر یَتھ چھِنہٕ وٲنٛس زیادٕ آسان کینٛہہ۔ رُہَن چھِ اَکثر خراب گژھان۔ کینٛہہ گَرو منٛز چھِنہٕ پَتہ کہِ رُہَن کِتھ کٔنۍ کَرو پرٛزٲرٕو کینٛہہ لیڈیٖزَن، تہٕ واریاہ لیڈیٖز چھِ رُہَن پرٛزٲرٕو ہٮ۪کان کٔرِتھ تِتھ کٔنۍ کہِ یِتھ کٔنۍ سُہ ؤری کِس ؤرِیَس چھِ کَران أسۍ اِستعمال۔ آز ہاوٕ بہٕ تۄہہِ رُہَن پرٛزٲرٕو کَرنُک اَکھ طریٖقہٕ، ییٚلہِ کہِ زَن رُہَن پرٛزٲرٕو کَرنٕکۍ واریاہ طریٖقہٕ چھِ۔ یِتھَے کٔنۍ چھِ مےٚ ییٚتہِ سٲرسٕے رُہنَس یِم رُہنہٕ گوجہِ الگ کَڑنہِ۔ مےٚ مۄکلٲے یِمَن رُہنہٕ مۄنجَن یِم رُہنہٕ پھٔلۍ الگ الگ کٔرِتھ۔ وۄنۍ تھاوٕ بہٕ یہِ تاپَس۔ مےٚ تھوٚو یَتھ مَجمَس پٮ۪ٹھ، أسۍ ہٮ۪کو ٹیٖنَس پٮ۪ٹھ تھٲوِتھ، اَمہِ سۭتۍ چھِ تَلہٕ یہِ مَجمہٕ تَتہِ، یَتھ یِمَن لَگہِ تاو۔ یا ٹِن پٔٹِس پٮ۪ٹھ تھاوو تہٕ یِمَن چھُ پَتہٕ لَگان تاو، یِم چھِ اَصٕل یِوان۔ دراصل چھُ تاپھ دِنُک مطلب کہِ یہِ دٮ۪ل گژھِ اَتھ ترٛوشُن تہٕ پَتہٕ چھُ أتی اَتھ دٔستی دٔستی وۄتھان، اَتھ چھُنہٕ لَگان زیادٕ ٹایم کینٛہہ، سیکنڈَن منٛز چھُ گژھان رُہَن صاف۔ یہِ چھُ اَکھ آسان طریٖقہٕ رُہنَس دٮ۪ل تُلنُک، یُس بہٕ تۄہہِ وٕنکٮ۪ن ہاوان چھَس۔ وۄنۍ تُلہٕ بہٕ یہِ رُہنہٕ مَجمہٕ بسم اللہ کٔرِتھ، یہِ تھاوَن بہٕ تاپَس۔ وۄنۍ تھاوَن بہٕ مَجمہٕ یَتھ ٹوٗلَس پٮ۪ٹھ، بسم اللہ الرحمن۔ دۄہَس دِمہٕ بہٕ اَتھ تاپھ، شامَن تُلہٕ بہٕ پَتہٕ یَتھ یہِ چھِلکہٕ۔ بسم اللہ الرحمن۔ رُہنَس چھُ دٮ۪ل گوٚمُت ترٛوٚش، دۄہ لوٗس، یَتھ دیُت مےٚ پوٗرٕ تاپہٕ دۄہ۔ وۄنۍ تُلہٕ بہٕ یہِ ییٚتٮ۪تھ تھوٚد تہٕ وۄنۍ تُلہٕ بہٕ یَتھ یہِ چھِلکہٕ۔ بسم اللہ۔ وۄنۍ اوٚن مےٚ یہِ کپرُک بیگ، یہِ رُہَن بَرٕ بہٕ أتھۍ بیگَس منٛز۔ بسم اللہ۔ رُہَن بٔر مےٚ یَتھ بیگَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ نُنہٕ مۄٹھ اَکھ۔ بسم اللہ الرحمن۔ وۄنۍ کَرٕ بہٕ یَتھ بیگَس گوٚل بنٛد۔ یَتھ رُہنَس دِمہٕ بہٕ گٕکھٕر یِتھ کٔنۍ۔ یَتھ دِژ مےٚ پوٗرٕ گٕکھٕر۔ ییٖتِس کالَس یَتھ دٮ۪ل گوٚو الگ، ماشاء اللہ۔ وۄنۍ ترٛاوَن بہٕ یَتھ شُپِس منٛز۔ یہِ چھُ آسان ٹیکنیٖک دٮ۪ل زٕلنُک رُہنَس۔ وۄنۍ کَڑٕ بہٕ یَتھ ژھَٹھ تہٕ یَتھ نیرِ دٮ۪ل نٮ۪بَر۔ رُہُن گژھِ الگ۔ رُہنَس تُل مےٚ دٮ۪ل تھوٚد، وۄنۍ ترٛاوٕ بہٕ یہِ رُہُن یَتھ ٹوکرِ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ وٕچھتو برٛونٛہہ کُن بہٕ کِتھ کٔنۍ کَرَن یہِ پرٛزٔرٕو۔ وۄنۍ ترٛاوٕ بہٕ یہِ رُہُن یَتھ نیامہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ اَتھ دِمہٕ بہٕ وۄنۍ دَگ۔ بسم اللہ۔ أسۍ ہٮ۪کو یہِ رُہُن مِکسرَس منٛز تہِ گرٛایِنٛڈ کٔرِتھ۔ چوٗنٛکہِ مےٚ گٔے خوشی، مےٚ دوٚپ بہٕ دَگہٕ نیامہِ منٛزٕے۔ نیامہِ منٛز دَگنَس تہِ چھُنہٕ ییٚتہِ زیادٕ وقت لَگان کینٛہہ۔ یہِ چھُ اکھ آسان طریٖقہٕ رُہُن پرٛزٔرٕو کرنُک۔ یِتھ کٔنۍ ہٮ۪کو أسۍ أکِس ؤرِیَس تام رُہُن کٔرِتھ پرٛزٔرٕو، یعنی کہِ ییٖتِس کالَس نوٚو رُہُن پیٚیہِ، تیٖتِس کالَس ہٮ۪کو أسۍ برابر یہِ رُہُن پرٛزٔرٕو تھٲوِتھ تہٕ استعمال ہٮ۪کو کٔرِتھ۔ ؤری کِس ؤرِیَس روزِ گَرَس منٛز رُہُن۔ سِنہِ علاوٕ کَتھ کَتھ چیٖزَس منٛز چھُ یہِ رُہُن یِوان استعمال کرنہٕ، تہِ ہاوٕ بہٕ تۄہہِ اِنشاء اللہ الرحمن برٛونٛہہ کُن یِنہٕ والٮ۪ن ویٖڈیووَن منٛز۔ یہِ چھُ اَسہِ رُہُن دَگنُک پَنُن رٮ۪وٲیتی طریٖقہٕ۔ رُہُن آو نہٕ وُنہِ زیادٕ زٲویُل پیٖسنہٕ کینٛہہ، تھوڑا روٗد یہِ پھۄہرٕے پھۄہرٕے۔ ییٚمہِ منٛز تُلہٕ بہٕ أڑ نٮ۪صفہٕ رُہنہٕ ہن، یہِ ترٛاوٕ بہٕ یَتھ پَلیٹَس منٛز۔ بسم اللہ۔ یُس ہن بہٕ پَلیٹَس منٛز ترٛاوٕ، یہِ چھُ مےٚ ترٛاوُن ہۄکھناوُن۔ یَتھ چھِ مےٚ دۄن دۄہَن یا تَمہِ کھۄتہٕ زیادٕ ٹایمَس تہِ، ییٖتِس کالَس یہِ پوٗرٕ نہٕ سُہ اَتھٕ سۭتۍ تُلون تہٕ یی موٗرنہٕ، اَتھ گژھِ سوٗر ہیوٗ، تیوٗتاہ گژھِ یہِ ہۄکھُن۔ یہِ تھاوٕ بہٕ یَتھ پَلیٹَس پٮ۪ٹھ ترٛٲیِتھ۔ یہِ ہاوٕ بہٕ تۄہہِ اِنشاء اللہ الرحمن آیِندٕ ویٖڈیوَس منٛز، یہِ کیُتھ آسہِ گوٚمُت پَتہٕ ہۄکھنٲوِتھ۔ وۄنۍ یُس یہِ رُہن ہن چھُ، یَتھ دِمہٕ بہٕ بیٚیہِ دَگ، یہِ کَرَن بہٕ زٲویُل۔ یَتھ رُہن ہَنہِ ترٛاوٕ بہٕ نُنہٕ رَژھ اَکھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ لیٚدرِ رَژھِ ہنا اوٚڑ چمچہٕ، بَڑِ چمچہٕ سۭتۍ، لۄکٹہِ سۭتۍ ترٛاوُس اَکھ چمچہٕ۔ وۄنۍ دِمہٕ بہٕ یَتھ بیٚیہِ دَگہِ ہنا۔ یہِ رُہن ہن گٔے تیار، یَتھ ترٛوو مےٚ نُنہٕ پیوٗنٛت تہٕ لیٚدرِ پیوٗنٛت۔ وۄنۍ بَرَن بہٕ یَتھ بوتلہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ آز چھُ زیادٕ پَہَن گرم، آز کل تھاوان بوتل فرٛجَس منٛز، مگر اَکہِ راتہٕ پَتہٕ أکِس راتَس تھاوُن یہِ یِتھَے کٔنٮ۪تھ فرٛجہِ نٮ۪بر۔ 12 گھنٹو پَتہٕ تھاوُن پَتہٕ یہِ فرٛجَس منٛز۔ پَتہٕ وَندٕ کٲلِس منٛز چھُنہٕ اَتھ پَرواے، یہِ روٗزتَن پَتہٕ اَلمارِ منٛزٕے، فرٛجہِ نٮ۪بر، اَتھ چھُنہٕ کانٛہہ پرٛابلِم۔ یَتھ رُہنَس چھِ گژھان پَتہٕ اَکھ پرٛاسٮ۪س برٛونٛہہ کُن، یَتھ چھِ کھَسان گرٛکھ ہِش۔ یَتھ چھُ پَتہٕ أنٛدۍ أنٛدۍ سُہ باسان سُہ رَس ہیوٗ روو۔ تَمہِ مۄکھٕ چھُ تھوڑا تھاوُن یہِ بۄنٕے پَہنَتھ، زیادٕ بُک چھَنہٕ بَرٕنۍ کینٛہہ، گٔلِس تام چھَنہٕ پوٗرٕ بَرٕنۍ کینٛہہ۔ کینٛہہ لُکھ چھِ سَمجھان کہِ رُہُن ہوٚت شاید، یہِ گوٚو خراب۔ نہ، یِتھ کٔنۍ آنٛچار نٔٹِس گرٛکھ چھِ کھَسان، تِتھ کٔنۍ چھِ یَتھ تہِ گرٛکھ کھَسان، یَتھ رُہنَس تہِ۔ ییٚمہِ دَنٛدٕ سۭتۍ دِمہٕ بہٕ یَتھ اُکنُے اُکنُے ژٮ۪ل۔ رُہَن ہن بٔر مےٚ یَتھ شیٖشہٕ بٲتلہِ منٛز۔ وۄنۍ کَرٕ بہٕ یَتھ ڈَکنہٕ بنٛد۔ اگر تۄہہِ میٛٲنۍ أزِچ رُہَن پرٛزٔرٕو کَرنٕچ ویٖڈیو ٹارِ کھٔژ، تیٚلہِ کٔرۍزیو سٲنۍ ویٖڈیو لایِک تہٕ شِیر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تہٕ چَنَل کٔرۍزیو سَبسکرٛایب۔ آیِندٕ ہاوٕ بہٕ تۄہہِ بیٚیہِ تہِ کینٛہہ طریٖقہٕ رُہَن پرٛزٔرٕو کَرنٕکۍ۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ، اِنشاء اللہ رحمان۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔